ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد سبق پران، دٮ۪درٲنۍ۔ آز کرو أسۍ اَمِکۍ سوال، سوالن چھِ جواب لیکھٕنۍ۔ گۄڈٕنیُک سوال چھُ، رازٕ کھیم گُپتس کُس بوٚڑ عٲب اوس؟ رازٕ کھیم گُپت اوس لوٗکن ہٕنٛزن اَپزٮ۪ن کتھن بوزان تہٕ کتھن واش کڑنے اوس تِمن پٮ۪ٹھ عمل کران۔ یِم اَپٕزۍ تعٲریٖف کرن وٲلۍ ٲسِس، تِمن اوس سۄنہٕ سٲوۍ کران، ینامہٕ دِوان تہٕ عزتہٕ والٮ۪ن اوس بے عزتی کران۔ دوٚیِم سوال گوٚو، رازٕ کھیم گُپت کَمہِ بٮ۪مارِ سۭتۍ موٗد؟ سُہ موٗد ہۄلہٕ ہُش بٮ۪مارِ سۭتۍ۔ ترٛیٚیِم سوال گوٚو، دٮ۪درانہِ کیٛازِ پیوٚو حکوٗمتُک کٲم کار پانَے چلاوُن؟ تِکیٛازِ یُس دٮ۪درانہِ نیٚچوٗ اوس ابھیمنیو، سُہ اوس نابالغ، سُہ ہیٚکہِ ہے نہٕ کٲم کار حکوٗمتُک چلٲیِتھ، تَوَے پیوٚو دٮ۪درانہِ پانَے حکوٗمتُک کٲم کار چلاوُن۔ بیٛاکھ سوال گوٚو، دٮ۪درانہِ کیٛاہ کوٚر حکوٗمت بچاونہٕ خٲطرٕ؟ دٮ۪درانہِ کوٚر واریاہ جِگرٕ، سٮ۪ٹھاہ بہادُری تہٕ چالٲکی ورتٲوِتھ مورُن فسادٮ۪ن تہٕ بُتھ پھِرٮ۪ن کلہٕ، دُشمن أنِن ییل تہٕ کوٚرُن امن قٲیِم۔ بیٛاکھ سوال گوٚو، ٲخری ؤرین منٛز کم رٕژ کامہِ کرِ دٮ۪درانہِ؟ ٲخری ؤرین منٛز ٲس دٮ۪درٲنۍ واریاہ رٕژ کامہِ کران، مذہبی کامہِ کرن تہٕ لوٗکن ہٕنٛزِ بجٲیی خٲطرٕ ٲس جکھان، واریاہ مندر تہٕ لرِ کرن تعمیٖر، لرِ گٔے مکان۔ دٮ۪درانہِ کُس تہٕ کِتھ کٔنۍ ژوٗر پنُن ولی عہد؟ یُس أمِس پننہِ جایہِ اوس وۄنۍ تھاوُن بادشاہ، سُہ کِتھ کٔنۍ ژوٗر أمۍ؟ أمۍ أنۍ پنٕنۍ سٲری بابتھٕر ناد دِتھ تہٕ دِتنکھ واریاہ ژوٗنٛٹھۍ برونٛٹھ کُن دٔرِتھ تہٕ دوٚپنکھ، "تُہۍ سوٚمبرٲیِو یِم ژوٗنٛٹھۍ۔" تہٕ سٲری شُرۍ لٔگۍ ژوٗنٛٹھٮ۪ن پٮ۪ٹھ لڑٲے کرنہِ اکھ أکِس سۭتۍ ژُونہِ، تہٕ اَتہِ اوس اکھ شُر اکھ سنگرام راج۔ تہٕ أمۍ وُچھ ہُم شُرۍ لڑٲے کران، ژُوان پانہٕ ؤنۍ، یہِ گوٚو تہٕ کٔرِن سٲری ژوٗنٛٹھۍ جمع۔ تہٕ دٮ۪درانہِ ووٚننَس، "ژےٚ کِتھ کٔنۍ کٔرِتھ سٲری ژوٗنٛٹھۍ جمع؟" دوٚپنَس، "ہُہٕنٛدِ ژُونہٕ سۭتۍ۔ تِم لٔگۍ پانہٕ ؤنۍ ژُونہِ تہٕ مےٚ کٔرۍ سٲری ژوٗنٛٹھۍ جمع۔" تہٕ یِتھ کٔنۍ ژوٗر دٮ۪درانہِ یہِ پَنُن ولی عہد، یہِ سنگرام راج۔ ٹاٹھیو بچو، اَمہِ پَتہٕ چھِ اَسہِ کَرٕنۍ خٲلی جاے۔ خٲلی جاے بٔرِو دِنہٕ آمتو شخصہٕ اِشارٕ ناوتو سۭتۍ۔ شخصہٕ اِشارٕ ناوت گوٚو، ییٚلہِ أسۍ کٲنٛسہِ شخصَس کُن اِشارٕ کَرو۔ بہٕ آس، أسۍ آے، ژٕ آکھ، تُہۍ آوٕ، سُہ آو، تِم آے، ہُہ آو، ہُم آے۔ یِتھَے کٔنۍ گوٚو، مےٚ کھیوٚو بَتہٕ، اَسہِ کھیوٚو بَتہٕ۔ بَچو، تُہۍ کٔرِو یہِ کامہِ ہن پنٛنہِ کِتابہِ پٮ۪ٹھ، یِم سوال لیکھِو، تہٕ اِنشاء اللہ صُبحَس چھِ اَسہِ اَتھ بیٚیہِ پَتہٕ واریاہ کٲم کَرٕنۍ، تہٕ سُہ کَرو أسۍ پَگاہ۔